بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھو دِلدار بوزن والیو، یَوٕ آو پوٗرٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕچ بڑوٕنۍ ریاستی دہشت گردی تہٕ کٲشرٮ۪ن ہٕنٛز منفرد تہٕ بھارتہٕ نِش بیوٚن قومی شناخت ختم کرنہٕ کٮ۪ن یچھ اقداماتن خلاف بطور احتجاج کٲشرِ عوام کہِ طرفہٕ رٲژ ہٕنٛز 8 بجہِ پٮ۪ٹھ 9 بجن تام مکمل بلیک آوُٹ کرنہٕ۔ یہِ بلیک آوُٹ کرنُک مُدعا تہٕ مقصد اوس بھارتس یہِ واضح پیغام دیُن زِ کٲشِرۍ نہٕ کرن 5 اگست سنہٕ 2019 پتہٕ نٲفذ بھارتُک نوٚو سامرٲجی نظام قبوٗل تہٕ نہ ہٮ۪کن بھارتٕکۍ ظٲلمانہٕ سامرٲجی حربہٕ کٲشرٮ۪ن پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِشن پتھ رٔٹِتھ۔ از 5 جوٗن چھِ عالمی یومِ ماحولیات رٔنگۍ مناونہٕ یِوان، تِکیازِ عالمی انسٲنیتس درپیش سنگین خطراتو منٛز چھِ اکھ بوٚڑ خطرٕ دُنیاہس منٛز بڑوٕنۍ ماحولیٲتی آلودگی۔ تہٕ أزیُک دۄہ یومِ ماحولیات رٔنگۍ مناونُک اصل مقصد ییٚتہِ عالمی انسٲنیت امہِ خطرناک حدس تام ماحولیٲتی آلودگی نِش بچاونہٕ باپتھ ضروٗری تہٕ ہنگٲمی اقدامات کرٕنۍ تہٕ لوٗکن ماحولیٲتی آلودگی کم کرنہٕ حوالہٕ پٲرۍزان دِنۍ آسان چھِ، تتہِ چھِ عالمی ادارٕ دُنہِکٮ۪ن مُلکن ہٕنٛدِ طرفہٕ ماحولیٲتی آلودگی کم کرنہٕ حوالہٕ کرنہٕ آمتٮ۪ن اقداماتن تہٕ ماحولیٲتی آلودگی سببہٕ مُتٲثر مُلکن ہُنٛد جٲیزٕ تہِ ہٮ۪وان۔ ماحولیٲتی آلودگی کاژِ رٹنہٕ حوالہٕ ییٚتہِ بھارتس نِش کانٛہہ قٲبلِ فخر تہٕ تھٮ۪کن لایق کانٛہہ کارکردگی یا کارنامہٕ چھُنہٕ، تتہِ چھِ بھارت تِمن مُلکن منٛز تہِ سرفہرست یِم مُلک ماحولیٲتی آلودگی بروقت روٚٹ نہٕ کرنہٕ سببہٕ ساروٕے کھۄتہٕ زیادٕ مُتٲثر آسنس سۭتۍ سۭتۍ اتھ عالمی سطرٕچہِ بڑوٕنۍ ماحولیٲتی آلودگی منٛز مزید ہُرٮ۪ر تہِ پٲدٕ کران چھِ۔ بھارتہٕ کٮ۪ن الہٕ پلہٕ تمام بڑٮ۪ن شہرن منٛز چھِ ماحولیاتٕچ آلودگی سببہٕ انسٲنی صحتس ددارٕ واتاون وٲلۍ بے شمار مسٲیل پٲدٕ سپٕدمٕتۍ۔ دی لینسٹ میڈیکل جرنلس منٛز چھِ امہِ حوالہٕ اکھ تحقیقی رپورٹ تہِ شایع کرنہٕ آمُت، ییٚمہِ مُطٲبق بھارتس منٛز 1.7 ملین لُکھ ایئر پولیوشن سببہٕ بے موت مران چھِ، ییٚلہِ زن پٔتمہِ ؤری گرین پیس ساؤتھ ایسٹ ایشیاہن تہِ پننِس أکِس سٲدروار رپورٹس منٛز صرف دِلہِ منٛز 54,000 بھارتی شہرین ہٕنٛز زہر آلود ہوا سببہٕ مرنٕچ تصدیق کٔر۔ یِتھے پٲٹھۍ چھِ I Q air visual, یُس عالمی سطرُک تحقیقی ادارٕ چھِ، پننِس أکِس سٲدروار رپورٹس منٛز ووٚنمُت زِ دُنہِکٮ۪ن 30 گندٕ تہٕ ماحولیٲتی آلودگی سببہٕ بٔرِتھ شہرن منٛز چھِ 22 شہر بھارتٕکۍ۔ مگر بھارت، ییٚتہِ ماحولیٲتی آلودگی کاژِ رٹنہٕ حوالہٕ عالمی ادارن ہٕنٛزن کوٗششن شدید ددارٕ واتناون وول مُلک چھُ، تتہِ ییٚمہِ انمان بھارتس منٛز خطرناک نیوکلیئر مواد سمگلرن تہٕ سول گروپن نِش بٔڑِس پیمانس پٮ۪ٹھ رٹنہٕ یِوان چھُ، تمہِ کِنۍ چھُ بھارت اکھ غٲر ذمہٕ دار نیوکلیئر مُلکہٕ رٔنگۍ تہِ عالمی انسٲنیت باپتھ خطرٕ بنن ہیوٚتمُت۔ امرناتھ یاترا سۭتۍ ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ماحولیٲتی آلودگی منٛز بے حد ہُرٮ۪ر پٲدٕ سپدان چھِ، تتہِ وٕنکٮ۪ن کٮ۪ن حالاتن منٛز ییٚلہِ پوٗرٕ بھارتس منٛز کورونا وباہن اکھ سنگین صورتحال پٲدٕ کٔرمٕژ چھِ، مودی سٕنٛدِ طرفہٕ امرناتھ یاترُک اجازت دِنُک مُدعا تہٕ مقصد چھِ آر ایس ایس کِس ہندوتوا ایجنڈس پوچھر دِنس سۭتۍ سۭتۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتٕکۍ پٲٹھۍ کورونا وائرسُک سنگین بحران تہِ پٲدٕ کرُن۔ لہذا از عالمی یومِ ماحولیات کِس موقعس پٮ۪ٹھ چھُ کٲشرٮ۪ن ہُنٛد اقوامِ عالمس یِہوٚے مطالبہٕ زِ بھارتہٕ کٮ۪ن یِمن عالمی انسٲنیتس ددارٕ واتناونہٕ کٮ۪ن یچھ اقداماتن روٚٹ کرنہٕ باپتھ گژھن عملی اقدامات کرنہٕ یِنۍ۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو مےٚ اجازت تہٕ بِہِو خۄدایس حوالہٕ۔